السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کینٛژھو عزیزو چھُ سوال سوٗزمُت کہِ آیا أسۍ ہٮ۪کوٕ مسجد ہُنٛد فرش امام بارس منٛز استفادٕ کٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یِمن عزیزن کرو عرض کہِ مسجد تہٕ امام بار چھِ دُشوے الگ الگ چیٖز۔ مسجد ہُنٛد چیٖز چھُ مسجد خٲطرٕ تہٕ یہِ چھُ وقف آسان آمُت مسجد خٲطرٕ۔ کینٛہہ مراجع کرام چھِ ونان کہِ أسۍ ہٮ۪کو نہٕ مسجد ہُنٛد چیٖز بیٚیِس مسجد خٲطرٕ استفادٕ کٔرِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ اَکہِ مسجد فرش بیٚیِس مسجد منٛز نِتھ کِہیٖنۍ تہٕ تَتہِ استفادٕ اَمیُک کٔرِتھ۔ تہٕ امام بارٕچ چھےٚ دوٗر اکھ کَتھ۔ امام بار چھِ اکھ خاص جاے، اَتھ خٲطرٕ أنِو تُہۍ فرش، کیٛازِ اَتھ جایہِ چھُ روحن ہٕنٛز تربیت گژھان، ولایتٕچ تربیت گژھان، لہذا اَتھ خٲطرٕ گژھِ پَنُن سامان پانَے اَنُن۔ وۄنۍ یُس مسجد ہُنٛد سامان چھُ، سُہ ہٮ۪کو نہٕ أسۍ أنِتھ تہٕ امام بارس منٛز ترٲوِتھ تہٕ اَتنَسَن استفادٕ اَمیُک کٔرِتھ۔ اگرچہِ ژٕ مسجد شہید چھان کران، اَتَس بدل مسجد بناوان چھُکھ، یہِ مسجد چھُکھ ژٕ أتھۍ ناوَس پٮ۪ٹھ بناوان، لہذا یہِ فرش یُس چھُ، یہِ لگہِ أتھۍ مسجدِ واپس، نہ کہِ أسۍ ہٮ۪کو یہِ اَتہِ تُلِتھ تہٕ امام بارس منٛز ترٲوِتھ۔ یعنی مسجد ہُنٛد فرش ہٮ۪کون نہٕ أسۍ امام بارس منٛز استفادٕ اَمیُک کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ بعضی جایَن چھِ وَنان، اَسہِ حظ چھِ فرش واریاہ، وۄنۍ تُل وۄنۍ یہِ نٮ۪صفہٕ باقٕے یُس ہُران چھُ، یہِ لاگو نہٕ مسجد، یا یہِ تُل وۄنۍ یہِ نِوان امام بارس منٛز، یا یہِ تُل وۄنۍ یہِ نِوان بدل کُنہِ جایہِ۔ آیا یہِ ہیٚکیٛاہ گٔژھِتھ؟ نہ، یہِ تہِ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ بلکہِ اگر ژےٚ فرش مسجد منٛز زیادٕ چھُے، یۄس فرشہِ ہُنٛد اَتھ ہُرییہِ، یہِ کٕن ژٕ۔ اَمہِ پتہٕ یُس اَتھ مال یی، یِم اَتھ پونٛسہٕ یِن، تِم پونٛسہٕ تہِ لاگ أتھۍ مسجد۔ یعنی یِتھ کٔنۍ ہٮ۪کو نہٕ أسۍ مُفتس منٛز مسجد منٛز سامان تُلِتھ امام بارس منٛز نِتھ کِہیٖنۍ تہِ نہٕ، مسجد منٛز سامان تُلِتھ بیٚیِس مسجد منٛز نِتھ کِہیٖنۍ۔